पतिमे लटि प्रोग्राम यपर अशवल साइड तत वो मौलवी साहबन सानी जमात दपन अकिस जाए कोर फैसले इसी कसस दोन भाई बारन माज मुतल्लक अख दपन बत रटन ब्या दपन बत रटन माज माज बह रटन बहरहाल दपन कोर फैसले वन दप बस रटन अकिस रतस बे दप रटन बेस रतस मोज ये माज 6 औलाद पल ये माज 5 औलाद पल ये माज 4 औलाद पल वन 4 औलादन अख मोज पलन अख मोज औलादन पलन 4-5 औलादन अकुई मोल अकई मोज पालन कचन 6 औलाद कच हमाकत वन दुक रेत अकिस बेस दुक रेत यल त्रियु वोत हेरिम दपस मोजी वाज बोन त्रियमि दप हेरिम मोजी वाज बोन रेत गो पन दपस नेची दपन मोजी वापस के छु रेत अख्तर ये छु रेत अख्तर वबिल वालिदैन अम्मा बादु यक़ूल अल्लाहु तआला व तबारक फिल कुरानिल मजीद वल फुरकानिल हमीद बाद अऊज़ु बिल्लाहि मिनश शैतानिर रजीम वक़दा रब्बुका अल्ला तअबुदू इल्ला इय्याहु व बिल वालिदैनि इहसाना वक़ाल नबी सल्लल्लाहु अलैहि वसल्लम रिज़्क़ुल्लाहि फी रिज़्क़िल वालिदैन व सख़तिल्लाहि फी सख़तिल वालिदैन औ कमा क़ाल अलैहिस्सलातु वस्सलाम रब्बि इश्रह ली सदरी व यस्सिर ली अमरी वहलुल उक़दतम मिन लिसानी यफ़क़हू क़ौली रब्बि ज़िदनी इल्मा सुब्हानक ला इल्म लना इल्ला मा अल्लमतना इन्नक अंतल अलीमुल हकीम अल्लाहुम्मा सल्लि अला मुहम्मद व अला आलि मुहम्मद कमा सल्लैता अला इब्राहीम व अला आलि इब्राहीम इन्नक हमीदुम मजीद अल्लाहुम्मा बारिक अला मुहम्मद व अला आलि मुहम्मद कमा बारकता अला इब्राहीम व अला आलि इब्राहीम इन्नक हमीदुम मजीद अल्लाहुम्मा जअलिल कुरानल अज़ीम रबी क़ुलूबिना व नूर अबसारिना व शिफ़ाअ सुदूरिना व जिला अहज़ानिना व ज़हब हुमूमिना व गुमूमिना अल्लाहुम्मा आनिस वशतना फ़ी कुबूरिना अल्लाहुम्मा आतिक रिक़ाबना व रिक़ाब आबाइना व रिक़ाब उम्महातिना व रिक़ाब इख़वानिना मिनन नार या शाफ़िअल अमराज़ इश्फ़ा अमरादना या हल्लालल मुश्किलात हल कुल्लि मुश्किलातना अल्लाहुम्मा इश्फ़ि मरदाना व मरदल हाज़िरीन अल्लाहुम्मा इश्फ़ि मरदाना व मरदल गायबीन रब्बना तक़ब्बल मिन्ना सियामना व क़ियामना व रुकूअना व सुजूदना व तिलावतिल क़ुरआन अल्लाहुम्मा अस्लिह शबाबल मुस्लिमीन अल्लाहुम्मा अस्लिह निसाअल मुस्लिमीन अल्लाहुम्मा इन्नी असअलुकल हुदा वत्तुक़ा वल अफ़ाफ़ वल गिना रब्बि इरहमहुमा कमा रब्बयाना सगीरा वग़्फ़िर लना वलिल मुमिनीन वल मुमिनात वल मुस्लिमीन वल मुस्लिमात अल अहयाइ मिनहुम वल अमवात
إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين كن عاشم الحمد لله كن عاشم الحمد لله يگو فضل و کرم الحمد لله يگو فضل و کرم الحمد لله گسا تسکن بیامات اخ قدم چوس گسا تسکن بیامات اخ قدم چوس یوا چمدا قدم الحمد للہ یوا چمدا قدم الحمد للہ محمد مصطفیٰ ہادی میں جتنا محمد مصطفیٰ ہادی میں جتنا یہ منت تھا ونم الحمدللہ یہ منت تھا ونم الحمدللہ واجب الاحترام ذمہ داران جمعیت اہل حدیث تحصیل بج بہارا معزز سامعین کرام ابتدا صدر سری تعریف تمہیدات بزرگی برتری خالق کائنات حق لا تعداد درود و سلام انگنت درود و رحمت کائنات کے سرحبر اعظم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال ست مسلمان یت خوشی ہندس موقع پیٹھن بے اکفرن اللہ تعالی سندس گرس اندر جمع اللہ تعالی تھین سون جمع گسن پنہ دربار قبول آمین یا رب العالمین مسلمانوں اصل یس غرض و غایت کس مسلمان دنیا اس مقصد زندگی سچ یہ گوس یت دنیا اندر تہ کامیاب گسن تو آخرت اندر تہ کامیاب سو کامیابی کت پٹ میل سو کامیابی کیا قرآن کرن بیان فمن زحزح عن النار وادخل الجنہ فقد فاز یس ناری جہنم نش بچاونا آو داخل جنت گو سوئی گو کامیاب اصل ٹارگٹ اس گز داخل جنت گس ماہ رمضان دوڑ 29 دون 30 دون سے عقلی طور تے سوچو کمزوری آئی باقی چیز آئی یہ کیس کرن اس پنن وقت پنن سوری یہ دلیل کیا اچھا اکوئی مقصد اس گس اللہ تعالیٰ سن دربار گسن سرخ رو اس گس پگا جنت دن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ مگر واریہ چھ تم یم یہ دورس اندر تہ انگٹس اندر زندگی بسر کر پنس پانس توحید پرست آسن پتن تہ پنن پان شب بیدار لبن پتن تہ پنن پان روزدر لبن پتن تہ پنس پانس واریہ زیادہ تکلیف واتناون پتن تہ آس تمن خسار تمن کیا دلیل آس تمو آس حقوق اللہ کورمت ادا مکر حقوق العباد آسک ادا کورمت اگو حقوق اللہ اگو حقوق العباد حقوق العباد اندر سرفرست یون
وبالوالدین احسان. اگر یہ روز در تیاس، اگر یہ عمل کرن وول تیاس، اگر یہ توحید پرست تیاس، اگر یہ توبہ ورائی گو یم دنیا مالس ماجہ سۭتۍ اوس نہٕ سیٚزر کینٛہہ، أمۍ سٕنٛز یِم عملہٕ چھِ واپس در دربارِ حضرت اللہ. کیٛازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم رض اللہ فی رض الوالدین وسخط اللہ فی سخط الوالدین. ییٚمِس مول موج چھُ رٲضۍ تٔمِس سۭتۍ چھُ رٲضۍ پروردگار، ییٚمۍ مول موج کوٚر ناراض تٔمِس چھُ ناراض پروردگار. اگر ژٕ عبادت گزار، اگر ژٕ روزدار، اگر ژٕ اعمال کرن وول مگر مول موج چھُ ناراض، ژٕ زان مےٚ چھُ ناراض پروردگار. ثلاثۃ دعوات مستجابات لا شک فیہن. ترٛےٚ دعا یمن دعان رد کرن پروردگار، یمن دعان قبولیت جام لاگن پروردگار. ترٛےٚ دعا کر بیان نبی رحمتن صلی اللہ علیہ وسلم، یمن دعان رد چھُ کرن پروردگار، یمن دعان قبول چھُ کرن پروردگار. دعوت الوالد لولدی، مالس ماجن دعا اولاد سندس حقس اندر یہ چھُنہٕ ردٕے کرن پروردگار. اتھ دعا چھُنہٕ ٹھُکراون پروردگار بلکہ چھُ اتھ دعاس قبول کرن پننہِ دربار پروردگار. وَعَبُدُوا اللَّهَ، رۄبس بنیو عبادت کرن وٲلۍ. وَلَا تُشْرِكُوا بِهِ شَيْئًا وَبِالْوَالِدَيْنِ إِحْسَانًا. اللہ تعالیٰ سٕنٛز کٔرِو عبادت کُن تہٕ وَدو لا شریٖک زٲنی، مگر مٲلِس ماجہِ سۭتۍ کٔرۍزیو حسن سلوک. پننس مالس ماجہِ سۭتۍ بنیو حسن سلوک کرن وول. وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا. رب دپن مےٚ چھُ فٲصلہٕ نیوٗمُت، مےٚ چھُ فٲصلہٕ کوٚرمُت عبادت میٛانی یوت. عبادت بنزو میں یوت کرن وال، میں بنزو لا شریک خدا مانن وال. پننس مالس تہٕ ماجہِ سۭتۍ بنزو رُت سلوک کرن وال، حسن سلوک کرن وال. مسلمانو چھُ زبردست معاملہ. اگر یہ مول موج گو ناراض تیٚلہِ چھُ ناراض ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ. وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ. پروردگار کرن بیان میں چھُ وصیت کرمز انسانس پننس مالس ماجہ متعلق ژٕ بنکھ یمن سۭتۍ حسن سلوک کرن وول. حملته امه وهنا على وهن. اے ماجہ چھُکھ تکلیفس پٮ۪ٹھ تکلیف برداشت کٔرِتھ ژٕ دنیاہس اندر ژےٚ جنم دیُتمُت واریاہ زیادٕ برداشت. سُہ شخص آو عبداللہ بن عمر کرن بیان رضی اللہ تعالیٰ عنہما. امی کوٚر بیان اے عبداللہ رضی اللہ تعالیٰ عنہ، یہ چھےٚ موج، یہ کرناوُن واریاہ پٮ۪ٹھ آوُس شام پٮ۪ٹھ سفر کٔرِتھ پایدل. وۄنۍ کرناوُن طواف کعبہ، وۄنۍ کرناوُن صفا مروہ. ییٚمۍ عمرہ آسہِ کوٚرمُت، ییٚمۍ حج آسہِ کوٚرمُت کرنٲینو بار بار پروردگار. یِمو نہٕ کوٚرمُت تِمن واتنٲیِن پروردگار. آمیٖن یا رب العالمین. اتھ چھُنہٕ انسان پنُن پان ہٮ۪کان طواف کرنس، صفا مروہ کرنس، باقٕے معاملات. وۄنۍ ییٚمۍ موج تُج نکھس پتہٕ کرنٲوُن طواف تہِ، پتہٕ کرنٲوُن صفا مروہ تہِ، پتہٕ کرنٲوُن باقٕے معاملات تہِ. مےٚ وۄتھا أمۍ سُنٛد حق اتھ کُن کینٛہہ نکھٕ؟ یہِ حظ کرنووُم پایدل آوُس، حق ووت ما کینٛہہ نکھٕ؟ دوٚپنس ہے یہِ ونن والہِ یۄس چانہِ زینہٕ وِزِ ماجہِ کرٛٮ۪کھ سۭتۍ نیٖرِتھ سۄ تہِ ہیٚکہِ سُہ نکھٕ وٲلِتھ، سۄ تہِ ہیٚکہِ سُہ نکھٕ وٲلِتھ. اے ماجہ چھِ ژےٚ پٮ۪ٹھ واریاہ زیادٕ تکلیف چٲنِس جنمس اندر واریاہ تکلیف کٔرمٕتۍ برداشت. انشکر لی ولوالدیک. اکھ بنزِ میون شکر گزار، بیٚیہِ بنزِ پننس مٲلِس ماجہِ ہُنٛد شکر گزار. اکھ کٔرزِ میٲنۍ عبادت، بیٚیہِ بنزِ مٲلِس ماجہِ ہُنٛد حسن سلوک کرن وول. اکھ بنزِ میون شکر گزار، بیٚیہِ بنزِ پننس مٲلِس تہٕ ماجہِ ہُنٛد شکر گزار. مسلمانو نبی رحمت صلی اللہ علیہ وسلم صاحب بیان کرنے یارن کور بیان. من احق الناس بحسن صحابتی.
کمی ساتھ میں ساری خود رت سلوک یا میں کم سن ساری خود زیادہ حق یا رسول اللہ صلی اللہ علیہ وسلم میانی حسن سلوک کچھ زیادہ حقدار قال امک چون موج ثم آئیو امپت بس امک چون موج ثم آئیو امپت تریلٹ کروز بیان چون ترے حق چی ماجین دبن ثم آئیو امپت کم سن دبن ابوک چونس مولس مگر مسلمانوں جنت سے 7 درواز باب الصلاۃ باب الریان سوتوی بوزن جنت دروازے پر روز درگاہ سن داخل باب صدقہ تو خیرتی پر چباری 7 دروازے اگ دروازہ تت دروازہ ناوی چھ والد تت دروازہ چھ ناوی مول سنس ناوس پر والد یس مالس آس خدمت گزار تمس کر امی دروازہ داخل جنت پروردگار یعنی نماز گزار آسن باب الصلاۃ کے روزدار آسن باب الریان کے مالس ماجن خدمت گزار آسن کپر مول سند امی درواز یت ناوی چھ مول تم گھن اپری داخل جنت تمن کر یہ دروازہ آلو ولسا سا چھ مول سن فرمان بردار سا چھ مالس خدمت گزار ول ثس یپری نت یپری داخل جنات عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان دپن میں پرس محمد رسول اللہ صلی اللہ علیہ وسلم ای العمل احب الاللہ عز وجل ربس نزدیک وساوت محبوب ترین عمل یا رسول اللہ ربس نزدیک وساوت ٹوٹ عمل یا رسول اللہ صلی اللہ علیہ وسلم تمو قربیان الصلاة علی وقتها یا الصلاة لوقتها پنس مقرر وقت اس پر نماز ادا کرن پنس اول وقت اس پر نماز ادا کرن یہ بہترین عمل در دربار حضرت اللہ ان الصلاة كانت علی المؤمنین کتابا یہ اس پر بورڈس لیکت پر بوزن مگر ماہ رمضان پتہ چھ مسلمان دپان من چھس نا دوس آسان آور پتہ میں دکان پہ یمن باغ پہ یمن فرصت کی شامن یمن تو کرن کن چٹ گوڑ پڑن شام مغرب پڑن پت پڑن پشن تو پت پڑن اثر دپن ووت نخ ووت نہ یہ نماز چھ نخ وسن نماز پڑھو پنن پنن مقرر ٹائمن پہ یس فرض کرم ذات ذوالجلال حضرت اللہ الصلاۃ لوقتها پنس مقرر وقت پر نماز پڑھن یہ ساروی خود محبوب عمل در دربار حضرت اللہ جل شانہ و جل ذکرہ ثم امپت کو سر امپت کو بہترین عمل دیمس نمبرس کو پڑکس بہترین عمل یا رسول اللہ صلی اللہ علیہ وسلم ثم بر الوالدین پنس مالس ماج سد حسن سلوک کرن پنس مالس ماج سد رت پڑ پیشن پنس مالس ماج سد اصل سلوک کرن پنس مالس ماج واتن ہر معاملس اندر یمن آس کھن ضرورت کھن دن چن ضرورت چن دن نیبر نیرن ضرورت نیبر کڑن اندر اسن ضرورت اندر ثانن پن مول تو موج یہ میڈم سے چک چکرس نیرن کن سات تجن مول موج چکر حق چھوئی نا یہ میڈم چھ حق چکر کرنس مولس ما چھنا حق چھکا کہ نہ مول موج کرنو کن سات چکر امس من چھوا میڈم سے من چھو نا کیا مگر مولس ماج سے من چھو نا اہم جو خیال تھا یہ چھ دل کرن بگتھا چکرس کن شاید بگتھا گاڑی من بگتھا ہوتن تتیزن مول موج امس چھ دل کرن بت کرہا چکر مگر گس کت پہ گس کت پہ تو سان ثیہ نن وول بن امس آس ضرورت کن چیز تھاون خیال اوے چھ بیان یون کرنا رب رحمہما کما ربیانا صغیرا ربم مے تگن امس شفقت حاصل تھاون مے تگن تمہ انداز امس رحم کرن پروردگار یت پڑھ مے سک لکچارس پر رحمتک سلوک کر عظمت والے رب یمن پر کر رحمتک سلوک تو کیا گو امن پر رحم کرو ات پہ بچپنس مز خیال تل سا کس مول تہ مز یمس بچہ پہ یج بیور گھان یہ تور شرین کت کہین ان آسیا کم مول تہ مز سہ مول کھانا اس یج بیور وسان پہ تور شرین کت کہین ان کم مول سہ
جمعہ کھانا مول چھا سو اس یجبیور گھان پہ اور کہین انان شرین آسیا کھانا سو من نیچس پہ حق بنان یہ گھس یجبیور پتہ نہیں مالس کی حق سا بنان کہ نچس بنان یل مول واپس یل مول واپس توتن تان یوتن تان شرس کت گر کی امس نیچس کت پہ وند بہ گھس گر مالس نش بہ گھس ژھوڑ نہ فکر کت تران دیم عمل کر بیان بر الوالدین پنس مالس ماجہ ست رت سلوک کرن وول بنان پنس مالس ماجہ ست وفاداری معامل کرن مسلمان یہ عمل عظیم عمل ات عمل واریاہ زیادہ اجر در دربار حضرت اللہ جل شانہ و جل ذکرہ عائشہ کرن بیان رضی اللہ تعالی عنہ دپن فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم دخلت الجنہ بگوس داخل جنات یعنی بکرس کرنو جنتک سار پروردگارن جنتک سار کر محمد الرسول اللہ فسمیت فیہا قرآن میں بوز قرآن مجید آواز کتے جنت اندر بکرنوس پروردگارن جنتک سر جنت اندر بوز میں قرآن مجید پڑھنے آواز میں کر بیان فقلت من هذا امی ستی میں چکر کرناون والو میں جنتک سر کرناون والو من هذا یکس یہ کم سن قرآن پڑھنے آواز جنت اندر یہ کس کاری قرآن جنت اندر قرآن پڑھن یہ کم سز آواز میں بیان کرن حارثۃ بن نعمان یا سچ حارث بن نعمان رضی اللہ تعالیٰ عنہ نبی رحمتن کر بیان صلی اللہ علیہ وسلم قذالکم البر یہ نیکیون بدلا وکان ابر الناس بأمی یہ لکو اندر ساری کھت زیادہ پنہ ماجہ ست حسن سلوک کرن وول اور بنیاد پہ امسز قرات جنت اندر بوزن محمد صلی اللہ علیہ امسز آواز بوزناون جنت اندر قرآن پڑھنے آواز رب کائنات محمد رسول اللہ وجہ کیا وجہ یہ ماجہ ست حسن سلوک کرن وول شخص آخاو امی کر بیان بھائی کی کیا ہوا میں حض کو بڑ گونا یا رسول اللہ صلی اللہ علیہ میں حض کو بڑ گونا کو یہ حد گس مقرر میں حض کو بڑ گونا موچے زند دبن ناز موچم گزرے مز ماچے زند دبن ناز ماچم تمس گس ماچ سد کر رت سلوک بڑیس گوناس کریمہ پروردگار کمس سے ماچ سد کر رت سلوک بڑیس گوناس کریمہ پروردگار ون امس موجہ زند پت کر ماچ سد رت سلوک امس کتن گونان کریمہ پروردگار مسلمان نوجوانو پنس مالس ماج ست بن ضرورت سلوک کرن وول یہ بنی زار پارت دعا کرن واجن یہ بنی زار پارت دعا کرن وول چون آنجز دعا سن ردی کرن پروردگار سکری دنیا تیابات پروردگار سکری آخرت تیابات پروردگار مگر کار امس حسن سلوک کرن وول تر دعا یمن ردی کرن پروردگار مالس ماجن دعا اولاد سندس حق سندر اچھ یار تیز بوزمت امشنا اویس کرنی رحمت اللہ یہ بنیون صحابی رسول صلی اللہ علیہ کیس بنیون صحابی رسول صلی اللہ علیہ وجہ اس امس گرس اندر موج امس گرس اندر تو تھیوک نی گور امس گرس اندر موج اس گرس اندر اس ماجون خدمت گزار یہ دورس اندر یا دورس اندر مدینس اندر محمد رسول اللہ صلی اللہ علیہ وسلم یہ کرنس اندر پنن زندگی گزاران یہ کیا کرن اتی ترائیت پنن یہ علاق یہ گھا مدینہ منورہ یہ کیا ملاقات کریت یہ کیا بنیا تلاس کر بزاندہ یہ کیا بنیا صحابی رسول صلی اللہ علیہ وسلم مگر ام ترون کارن پانون علاق ترون ام موجود امس کس اس گھر موج اس گھر دپن اگر میں موج ترو پت گوس با صحابی بن خاطر اگر ماج پہ مین ضرورت
اما میون صحابی بنن کت ثلاثة دعوات مستجابات لا شک فیہن تردعا یمن رد کرن پروردگار دعوت الوالد لولدہ مالس ماجن دعا اولاد سندس حقس اندر موسیٰ علیہ نبی علیہ الصلوۃ والسلام وننا کلیم اللہ پروردگار میں کو ہمسائے فلان زن مزور فلان لکڑہار وجہ کیا ہوس موجس ربس کرن زار پار پروردگارا یہ میون نچو بناون وقت کس پیغمبرس ہمسائے اللہ تعالیٰ کر قبول اللہ تعالیٰ کر قبول رد دعا یہ بنون ہمسائے جریجس متعلق کر ماج دعا پروردگار تو تنتائن مارن جریج یو تنتائن بد کردار خاتون روئی بد کردار خاتون روئی ہو اس پروردگار تو تنتائن دراؤن یم دنیا اندر توفیق دیتم ترچ ید مالست ماجن دل اللہ تعالیٰ گزار پار کرن تلچین حسریت عبادت تلچین حسری من روزن تلچین حسریت قیامس تو شبس اگر نچے مول تو موج روز توفیق دیتم ترچد مالست ماجین دل رت کرت تین دل خاطر دشوئی جہاں خدایا رت کرت تین خاطر دشوئی جہاں خدایا وبالوالدین احسانا مالس ماج سج منظرت سنو کرنول اچھی واری مزور در دربار حضرت اللہ جل شانہ و جل ذکرہ اگر ژے یمن سۭتۍ بنکھ احسن سلوک کرن وول رُت سلوک کرن وول اگر ژے توفیق میلی یمن خدمت کرنُک دۄیو منٛز أکِس جبریل علیہ الصلوۃ والسلام آتانی جبرائیل یہ اوس جبریل آمت علیہ الصلوۃ والسلام فقال من ادرک ابویہ یم پنن مول موج لوگ یا دۄیو منٛز اکھ پتہٕ توٚگُس نہٕ یِہنٛد خدمت کٔرِتھ جنت حٲصِل کرُن کینٛہہ سُہ گژھن تباہ تہٕ برباد وتھ چھِ اکٲے یا گوٚژھ مول موج رٲضۍ گژھُن تہٕ تیٚلہِ بچکھ بد دعا نِش اگر نہٕ مول موج گوٚوُے رٲضۍ کینٛہہ ژٕ گوٚوُکھ دٲخلہِ جہنم ژٕ گوٚوُکھ دٲخلہِ جہنم ژٕ گوٚوُکھ تباہ تہٕ برباد یِم مول موج لوٚب یا دۄیو منٛز اکھ پتہٕ توٚگُس نہٕ جنت حٲصِل کرُن جنت حٲصِل کرُن أمِس کوٚر بد دعا محمد عربی صلی اللہ علیہ وسلم یہ کرے بہترین عمل بیان نبی رحمتن صلی اللہ علیہ وسلم ابو بکر رضی اللہ تعالیٰ عنہ کرن بیان تمن نبی رحمتن کور بیان صلی اللہ علیہ وسلم الا انبئکم باکبر الکبائر کیا بہ کرو نا بیان تو بڑ گناہ ہلاک کرن وول گناہ انز یا رسول اللہ صلی اللہ علیہ وسلم گڈن کور بیان الشرک باللہ اللہ تعالیٰ مد مقابل کان کھڑا کرن و عقوق الوالدین پنس مالس ماجہ ہند نافرمان پنس مالس ماجہ سۭتۍ نافرمانی کرن وول یہ زبردست بڑ گناہ دٔیمِس نمبرس پہ اتھ حدیث مبارکس اندر کورمت بیان نبی رحمتن صلی اللہ علیہ وسلم دعا قبول کرن ذات ذوالجلال حضرت اللہ یس کائناتس اندر مالس ماجہ ہند فرمان بردار اہندس دعاس تہ قبولیت لاگن پروردگار اگو مالس ماجہ ہند گژھان حقس اندر قبول تمس شخص سند دعا گژھان قبول یس مالس ماجہ فرمان بردار یل تم گارس مز ترے شخص پھسے دعا کورن وسیل کیا ان وسیل ان یہ عمل یس مالس ماجہ فرمان برداری اس کرمز اور وسیل ان پتن کورس پروردگارن دعا رد بلکہ کورس دعا قبول پروردگارن چاچے مالس ماجہ کرمز رت سلوک چا کورت ان وسالت امہ خدمت کے وسالت میان دربار دعا نیر چون دعا کر قبول ذات ذوالجلال حضرت اللہ چاہائی گٹ اندر گاش ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما کرن بیان ثلاثت لا ينظر اللہ الیہم یوم القیامہ ترے انسان یمن کن نظر رحمت کر پروردگار قیامت سندر العاق الوالدین ترے انسان یمن کن نظر رحمت کر محشر سندر پروردگار گڈن کورک بیان مالس ماجہ ہند نافرمان
مولس ماجن نا فرمان امس کرن نظر رحمتی ذات ذوالجلال عظمت اللہ جل شانہ و جل ذکرہ. مسلمانو اگر ژے کامیاب چھ گژھن یا دنیا اندر تہ آخرتس اندر تہ تیل کر ضرور فرمان بردار بنن وول پنس مالس ماجہ یم بنے دعا کرن وول ژے کری یہ دنیا تہ آباد پروردگار ژے کری آخرت تہ آباد پروردگار. یہ چھو ات فرمان برداری اجر عظیم مقام مرتب بلندی مگر یل ژے فرمان بردار بنہ. ماہ رمضان دراو مگر ماہ رمضان ژت میں پیغام دیون ون زندگی گزارن امی انداز یم انداز یت ریتس اندر اوسک پور وچھن مے گوس کن ستن یمن روزن داغ لگن تت یہ وچھن میانس ایمانس تہ گوس داغ لگن. اس اخ عقیدہ اس سارنی عقید تھون پروردگار چھا وچھن کن نا باتھ رومس اندر ژاو کر ماہ رمضانس مز 3 بائی 3 باتھ روم لکڑ اوڑ کہیں واتن اکوئی نفر یہ تریش دام کولکس کرن یہ پڑھان واپس یعنی ہر کن لائن دلیل کیا اگر اپری چاہیا کہ نہیں ملکن تہ لگیا پتہ والیو تپری اوڑ دامہ بون کن ثہ کیاز چون دپان یم سن خاطر بہ روزدر سچم وچھان. اما یہ نعوذ باللہ ماہ رمضان ست وچھن کن ماہ رمضان پتہ ماہ رمضان پتہ نعوذ باللہ پتہ وچھن چون سود کھون تہ رشوت کھون تہ نافرمانی تہ مالس ماج ست یہ پتہ وچھن شاید ماہ رمضان ست وچھن نا وہر ورس وچھن ذات ذوالجلال حضرت اللہ وہر ورس تھو یہ کردار وہر ورس بنو امی انداز وفادار. ربس کرو دعا پروردگار عالمین ونس بزنس سن عمل کرو توفیق سن کبیر صغیر گنہر کر مغفرت سن خطا کر معاف جائز حاجات کر روا مشکلات کر دور غم تو پریشانی کر دور. پروردگار عالمین یتن سن محترم گرامی قدر سن استاد محترم مولانا مشتاق احمد بیری حفظ اللہ پروردگار عالمین تھون پنس زمانس اندر پروردگار عالمین علم عمر کرس برکت پروردگار باقی علماء کرام انسان پروردگار سون دین و دنیا خرابت پروردگار عالمین سن روزداری تھو قبول سن افطاری تھو قبول سن سری تھو قبول یمو یتن انتظام کورمت پروردگار یمن تھو پنہ دربار قبول نیمل بدل کرو خطا یہ دنیا اندر تہ آخرت اندر تہ. اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته.